جنتس منٛز آسہِ بازر لگان جمعہ دۄہ۔ یہِ چھُنہ لگان سنڈے مارکیٹ، تتہِ آسہِ لگان کمہِ دۄہ؟ جمعہ دۄہ۔ اور تتہِ آسان فرشتہٕ آسان تتہِ دُکاندار۔ اور پونٛسہٕ وونٛسہٕ آسان نہٕ آسان دِنۍ، یہِ خۄش گژھِ تہِ تُلہِ اکھ انسان۔ نہ، یعنی جنتس منٛز آسہِ، أسۍ آسو نا شاہ کھالان، اتھ سۭتۍ آسہِ پانے گژھان، الحمدللہ، شاہ آسان پانے کھسان یِتھٕے پٲٹھۍ، تتہِ آسہِ نہٕ کانٛہہ عملہ۔ لیکن وۄنۍ زن گژھِ کانٛہہ، کانٛہہ وَنہِ، بہٕ ہسا گژھٕ ہا موسیٰ علیہ الصلوۃ والسلامس نِش، بہٕ وٕچھِ ہا تٔمِس خضر علیہ الصلوۃ والسلامس سۭتۍ کیٛاہ واقعہ کریو تٔمۍ۔ وول سٹوری تٔمۍ سٕے نِش۔ بیٚیہِ چھِنہ تَتہِ فرصتٕے فرصت۔ تُہۍ چھِو وَنان، أسۍ ہسا گِنٛدو زَن پب جی، سۄ چھِ غلطٕے گِنٛدٕنۍ۔ چھُنہ؟ تُہۍ چھِو وَنان، ہورٕ چھِ نٮ۪ماز، اگر وۄنۍ دیٖندار آسہِ، یہِ چھُ وَنان، ہے، وۄنۍ چھِ نٮ۪ماز پَرٕنۍ، بَس۔ یہِ چھُ آسان کوٚت تام ووتمُت، یہِ چھُ وَنان، وۄنۍ کیٛاہ بَنہِ؟ رینٛکٕے ہسا گژھِ ڈاوُن، چھُنہ؟ تَتہِ ییٖتِس کالَس أمِس، یِمَن چھُنہ پَتہ آسان۔ تَتہِ ییٖتِس کالَس أمِس گژھِ خۄش گِنٛدُن، تیٖتِس کالَس گِنٛدِ۔ آو سَمٕجھ؟ کانٛہہ چھُ آسان وٕچھان زَن کٲنٛسہِ جانوَرَس، خوٗبصوٗرت جانوَرَس، یہِ چھُ أتھۍ سۭتۍ وٕڑان، یہِ چھُنہٕ أمِس پوٗرٕ مَزٕ تُلان۔ تَتہِ روزِ أمِس أتھی یہِ جانوَر، یہِ تہِ چھُ وٕچھان، وقت ما گژھِ ختم، یِتھَے پٲٹھۍ چھُ یہِ أتھی۔ کوٗتاہ مَزٕ چھُ، لیکِن تَمہِ خٲطرٕ چھِ محنت۔ یُس نہٕ ییٚتہِ محنت کَرِ کِہیٖنۍ، تٔمِس تہِ کَتہِ گژھِ جنت حٲصِل؟